یُس اِنسان اللہ تعالیٰ ہَس منٛگان آسہِ نہٕ کِہیٖنۍ، تٔمِس پٮ۪ٹھ چھُ اللہ تعالیٰ ناراض گژھان۔ دُنیاہُک معاملہٕ چھُ یہِ کہِ اگر بادشاہس تہِ بار بار، بار بار منٛگو، مالدارس بار بار منٛگو، سُہ چھُ تنگ یِوان۔ کُنہِ ساتہٕ تٔمِس شرارت کھسان، دپان، "ہے، ییٚتہِ کیٛاہ خزانہٕ چھا؟ تُہۍ چھِو دۄہے پکان آسان۔" تٔمِس شرارت کھسان۔ مگر پروردگار سٕنٛز شان، تٕہٕنٛز کریٖمی تہٕ بٔڑیٖمی، تھزر تہٕ بجر، سُہ فرماوان، یُس نہٕ منٛگٮ۪م ناراض گژھس، یُس منٛگٮ۪م رٲضی گژھس۔ ییٚمِس یوٗتاہ خۄش چھُ سُہ تہِ منٛگہِ۔ یہِ فرمووُکھ، یہِ ہسا چھِ عبادتٕچ گوٗج۔ بادشاہس چھُنہٕ بظٲہِر باسان کُنہِ چیٖزٕچ کٔمی، مگر ییٚلہِ سُہ اَتھٕ تُلان پروردگارس برونٛٹھ کَنہِ تہٕ لاگان منٛگہٕ منٛگ کَرٕنۍ، پتہٕ چھُ پننیو أچھو کِنۍ اوٚش ہاران، سارنٕے چھِ تران فِکرِ کہِ یہِ گوٚو بادشاہ، یہِ تہِ چھُ محتاج پروردگارس۔ تہٕ تٕہٕنٛز شان کیٛاہ آسہِ، ییٚمِس بادشاہ تہِ محتاج آسہِ، ییٚمِس سٲرٕے مخلوٗق محتاج آسہِ۔ اس لیے فرمووُکھ عبادتٕچ گوٗج۔ بیٚیہِ فرمووُکھ، ییٚمِس اِنسانس پٮ۪ٹھ پروردگار رحمتٕکۍ تہٕ برکتٕکۍ دروازٕ مُژراوُن یژھِ، تٔمِس دِوان دُعا منٛگنُک توفیٖق، خوٗب دُعا منٛگان۔ اور فرمووُکھ، تقدیٖرس اگر کانٛہہ بدلایہِ ہے، ہاں، تقدیٖرس اگر کانٛہہ، تتھ بدلایہِ دُعا۔ کیٛاہ بدلایس؟ دُعا بدلایہِ تتھ۔ یوٗتاہ چھُ دُعاہس اللہ تعالیٰ ہن طاقت تھوٚومُت۔ بیٚیہِ فرمووُکھ، پرٛٮ۪تھ کانٛہہ دُعا چھُ قبوٗل گژھان، پرٛٮ۪تھ کانٛہہ دُعا، یہِ اللہ تعالیٰ ہس منٛگہِ تہِ۔ مگر اکھ اِنسان دپان، ہے، مےٚ منٛگے پروردگارس فلٲنۍ سیٖٹ گٔژھ مےٚ میلٕنۍ، مگر سۄ میٖجِم نہٕ۔ اور دپان، ہے، پرٛٮ۪تھ کانٛہہ دُعا چھُ قبوٗل گژھان۔ اتھ لیوٚکھ علماء کرامو، دُعا قبوٗل گژھنُک معنی کیٛاہ گوٚو؟ یا تہٕ میلہِ سُے چیٖز یُس منٛگُن۔ امہِ ساتہٕ چھُ بندس تہِ تران فِکرِ، ہے، مےٚ موٚنٛگُس، سُہ دیُت نہٕ وۄنۍ۔ کانٛہہ اوس بے اولاد، 5-8 ؤری ٲسِس گٔمٕتۍ نکاح کٔرمٕتِس، عمرہس گوٚو، تتہِ موٚنٛگُن دُعا، اللہ تعالیٰ ہن کوٚرُس قبوٗل، اولاد دیُتنس۔ دپان، وٕچھتا، اولاد موٚنٛگمس، اولاد دیُتنم، نوکری مٔنٛجمس، نوکری۔ أمِس تران فِکرِ، میون دُعا گوٚو قبوٗل۔ یا چھُ سُے چیٖز میلان یُس منٛگٮ۪س، نتہٕ چھُ آسان أمِس مُقدرس منٛز کانٛہہ تکلیٖف، پریشٲنی، کانٛہہ مُصیٖبت، یُس مُصیٖبت یِنہٕ وول چھُ آسان، مگر چھُ پروردگارس زارٕ پار کران، أمِس چھَنہٕ پتہٕے تَمِچ، مگر دُعا چھُ مگر خوٗب۔ یُس یہِ یِنہٕ وول یہِ مُصیٖبت چھُ آسان، اَمہِ دُعا کہِ برکت چھُ پروردگار تَتھ مُصیٖبتس واپس کران۔ کیٛاہ چھُس کران؟ یور چھُس نہٕ دِوان یِنہٕ اَپٲری۔ بندس چھَنہٕ پتہٕے۔ اَمہِ دُعا کہِ برکت کوٚر أمِس اللہ تعالیٰ ہن سُہ مُصیٖبت دوٗر یُس وُنہِ یِنَے اوس، یُس وُنہِ یِنَے اوس۔ بیٚیہِ چھُ اَتھ مُصیٖبتس تہٕ بلاے یۄس آسمان پٮ۪ٹھ آز ؤژھمٕژ آسہِ، اَتھ تہٕ دُعاہس چھِ کشمکش لگان۔ کیٛاہ لگان؟ اگر مضبوٗط دُعا آسہِ، دِلہٕ سۭتۍ، خلوٗصہٕ سۭتۍ، یہِ چھُ بجن بجن بلاین واپس پھِران۔ تقدیٖرس چھُ بدلاوان۔ ہاں، اکھ قٕسما چھُ مُبرم، تتھ بدلایہِ نہٕ کینٛہہ، سُہ گوٚو کٔمِس کر چھُ مرُن۔ حضرت مجدد الف ثانی شیخ احمد سرہندی علیہ رحمہ فرماوان، میٲنِس خانقاہس منٛز اوس مےٚ مُریٖدا اکھ، سٮ۪ٹھاہ عبادت اوس یہِ کران، مگر ییٚلہِ سُہ مےٚ برونٛٹھ کنہِ اوس یِوان، تٔمِس اوس ڈیکس لیکھِتھ شیٖن، قاف تہٕ یے۔ اَمیُک معنی گوٚو بدبخت، کیٛاہ؟ شقی، کیٛاہ؟ مےٚ اوس کیٛاہ تام گژھان أنٛدٕرۍ کِنۍ، مےٚ دوٚپ، پاک پروردگارا، یہِ چھُ یوٗتاہ عبادت کران، میٲنِس خانقاہس منٛز چھُ، أمِس چھُ بدبخت لیکھِتھ ڈیکس۔ بہٕ اوسُس کران پروردگارس زارٕ پارٕ، واریاہس کالس کوٚر مےٚ زارٕ پارٕ۔ بہرحال، میون دُعا گوٚو قبوٗل، میون دُعا گوٚو۔ اَکہِ دۄہ آو یہِ، أمِس اوس ڈیکس لیکھِتھ سیٖن عین یے تہٕ دال، سیٖن عین یے تہٕ، اَمیُک معنی گوٚو نیک بخت، کیٛاہ؟ خۄش نصیٖب۔ فرمووُکھ، پروردگارن کٔر أہٕنٛز یہِ بدبختی دوٗر میانہِ دُعا کہِ برکت، میانہِ۔ توٚتام اوس شقی لیکھِتھ، پتہٕ آس سعید۔ معلوٗم سپدیو کہِ پروردگارس گژھِ خوٗب دُعا منٛگُن۔ وۄنۍ چھِ دُعا زٕ قٕسم۔ کٔژ؟ اکھ دُعا گوٚو، یہِ ضوٚرتھ پیٚیہِ تہِ منٛگوس، دیٖن و دُنیا منٛگوس، آخرت منٛگوس، سورُے منٛگوس۔ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ سورُے منٛگوس۔ اتھ چھُنہٕ کانٛہہ حد کینٛہہ، ییٚمِس ییٖژ فرصت چھِ، سُہ مٔنٛگتن تیوٗت۔ البتہ ییٚلہِ امام صٲب دُعا منٛگہِ، تٔمِس چھُ مُقتدین ہُنٛد تہِ خیال تھاوُن۔ کُنُے زوٚنُے آسہِ، مٔنٛگتن کۭتِس کالس، سٲرسٕے راتس مٔنٛگتن دُعا۔ بنٛدٕ تھکہِ منٛگان منٛگان، پروردگار تھکہِ نہٕ، نعوذ باللہ من ذالک، دِوان دِوان۔ بہرحال، یِم گٔے اکھ دُعا۔ یِم دُعا ہٮ۪کو مٔنٛگِتھ پننہِ مادری زبٲنۍ منٛز تہِ، کٲشِر پٲٹھۍ مٔنٛگتن، اردو پٲٹھۍ مٔنٛگتن، عربی پٲٹھۍ مٔنٛگتن۔ بیٚیہِ چھِ کینٛہہ دُعا تِم، یِم خاص اوقاتن سۭتۍ تعلق تھاوان چھِ۔ تِم دُعا تہِ چھِ منٛگمٕتۍ پانہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صبحُک دُعا، شامُک دُعا، آفتاب کھوٚت، آفتاب لوٗس، اَمیُک دُعا۔ سواری پٮ۪ٹھ سپدے سوار، تَمہِ ساتہٕ دُعا۔ سواری پٮ۪ٹھ ؤتھۍ بۄن، تَمہِ ساتُک دُعا۔ اوٚبُر وُچھُکھ کھسان، تَمہِ ساتہٕ دُعا۔ واو ووٚتھ تہٕ تَمہِ ساتُک دُعا۔ نایہِ کھسہِ کانٛہہ، تَمہِ ساتہٕ پَرِ یہِ دُعا۔ بٔٹھِس ووت تہٕ یہِ دُعا پَرِ۔ شیٖشہٕ وُچھُن تہٕ یہِ دُعا پَرِ۔ بیت الخلا ژاو اندر تہٕ یہِ دُعا پوٚرُن، واپس درٛاو تہٕ یہِ دُعا پوٚرُن۔ مگر چوٗنٛکہِ اَسہِ گوٚو ایٖمان واریاہ کمزور، عملن منٛز تہِ آیہِ کمزوری، اتھ پہلوس منٛز تہِ آیہِ کمزوری۔ یِم مسنوٗن دُعایہِ چھِنہٕ اَسہِ یاد کینٛہہ، حالانکہِ واقعہٕ چھُ واریاہ یاد۔ ساینس تہِ چھُ، جغرافی تہِ چھُ، ہسٹری تہِ چھُ، یِژھ یِژھ مۄچہِ کِتاب چھِ یاد کَرِمَژ، مگر یہِ کٔژَن تام ورقن ہٕنٛدۍ یِم مسنوٗن دُعایہِ، یِم چھِنہٕ یاد کٔرمٕتۍ کینٛہہ، اَمِچ اہمیت چھَنہٕ اَسہِ کینٛہہ۔ أسۍ کَرو اِرادٕ اِنشاءاللہ وٕنۍ۔ کیٛاہ؟ مسنوٗن دُعایہِ اَنو، تِم کَرو پَتہٕ یاد۔ اگر مسنوٗن دُعایہِ کِتاب بَنہِ نہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ کَرو؟ موبایلَس پٮ۪ٹھ چھِ تِم مسنوٗن دُعایہِ نیران، تِمَے کَرو أتی ڈاوُن لوڈ، تھاوو پانَس نِش۔ یُتھُے گاڑِ کھوٚت تہٕ کوٚر موبایل چالوٗ، اَمہِ ساتہٕ کیٛاہ دُعا چھُ پَرُن؟ وارٕ وارٕ، وارٕ وارٕ ییٖتِس کالَس یِم دُعا یاد گژھن۔ یِمَن دُعا چھِ پَنٕنۍ برکت۔ کۭژاہ برکت چھَکھ؟ اَکھ واقعہ چھُ لیکھِتھ کِتابَن منٛز۔ اَکھ صحابہٕ صٲب درٛاو سُلے پننہِ گرِ، گژھُن اوسُس کوٚت تام دوٗر، گوٚو دۄہ لوٚگُس توٗرۍ، تورٕ آو واپس، وَتہِ سمکھیوس نفرا اکھ، کوٚرُکھ خٲر پٲٹھۍ، دوٚپنَس، "ژٕ کَتہِ اوسُکھ؟" دوٚپنَس، "بہٕ اوسُس سُلے درٛامُت گرِ تہٕ گوٚمُت اوسُس فلٲنۍ جایہِ، وۄنۍ چھُس واپس پکان۔" دوٚپنَس، "چانہِ نیرنہٕ پتہٕ ہسا آو حادثہ اکھ پیش چٲنِس محلس منٛز۔" دوٚپنَس، "کیٛاہ؟" خۄداے بچٲیِن حٲدثاتو نِش۔ دوٚپنَس، "آگُک وٲرِدات، یعنی نار ہسا لوٚگ تَتہِ محلس۔ ژٕ اوسُکھ درٛامُت، خبر کوٚت ووتمُت، پٔتۍ کِنۍ آو یہِ واقعہ پیش۔ محلہٕ ہسا دوٚد، مکان دٔدۍ تَتہِ۔" أمۍ صحابہٕ صٲبن فرمووُس واپس، دوٚپنَس، "محلہٕ دوٚدا؟" دوٚپنَس، "آ۔" دوٚپنَس، "مگر میون مکان آسہِ نہٕ دوٚدمُت کینٛہہ۔ تُہۍ چھا دھیان مےٚ کُن؟ آ، میون مکان آسہِ نہٕ دوٚدمُت۔" دوٚپنَس، "نہ سا، محلَے دوٚد، بوٗزے، دوٗرِ تہِ اوس باسان اَتہِ چھُ نار۔ نہ، میون دَزِ نہٕ کینٛہہ۔" دوٚپنَس، "کِتھ کٲٹھۍ؟ ہا، نار ما مانہِ یہِ تٔمِس بٕتھِ تہِ؟" دوٚپنَس، "اَمہِ موٗجوٗب کہِ مےٚ چھُ آز صُبحٲے سُہ دُعا پوٚرمُت، یُس مےٚ پنٛنیو گوشو، پنٛنیو کَنو بوٗزمُت چھُ، فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ چھُ پانے بوٗزمُت تِہنٛدِ زبٲنۍ مُبارکہٕ منٛز۔ تِمو فرموو، یُس انسان صُبحٲے یہِ دُعا پرِ، پوٗرٕ دۄہس منٛز روزِ تُہُنٛد مال تہٕ جان محفوٗظ، نہ گژھِ تٔمِس جٲنی نۄقصان، نہ گژھٮ۪س مٲلی نۄقصان۔ یہِ دُعا چھُ مےٚ صُبحس پوٚرمُت۔ یہِ چھُنہ میون مکان ہیٚکہِ نہٕ دٔزِتھ کِہیٖنۍ۔ کیٛازِ؟ اگر مکان دوٚد، یہِ چھُنہ مٲلی نۄقصان؟ اور یپٲرۍ کیٛاہ فرموو رسول اللہ صلی اللہ علیہ وسلمو؟ یُس یہِ دُعا پرِ صُبحٲے، تٔمِس گژھِ نہٕ مٲلی نۄقصان کِہیٖنۍ، جٲنی نۄقصان تہِ نہٕ کِہیٖنۍ۔ پوٗرٕ یقیٖن۔ ییٚلہِ یہِ واپس ووت پننِس محلس منٛز، تتہِ وُچھُن واقعی واریاہ مکانہٕ دٔزمٕتۍ، اُہُنٛد مکان چھُ محفوٗظ۔ کیٛاہ چھُ؟ چھُنہٕ دوٚدمُتُے۔ حالانکہِ دُعا پرنس کوتاہ کال آسہِ لوٚگمُت؟ اوٚڑ مِنٹ۔ کوٗت؟ مگر برکت کۭژاہ امہِ دُعاہٕچ کہِ اُہُنٛد مال روٗد محفوٗظ۔ یِتھے کٲٹھۍ فرمووُکھ، یُس انسان نایہِ کھسہِ، کتھ؟ نایہِ کھسہِ، اور پتہٕ پرِ سُہ دُعا، سۄ ناو پھٹہِ نہٕ کِہیٖنۍ، سۄ ناو پھٹہِ نہٕ، تتھ واتنایہِ اللہ تعالیٰ اندس پٮ۪ٹھ۔ کمہِ؟ امہِ دُعا کہِ برکت۔ امہِ تل توٚر فکرِ، دُعاہن ہُنٛد گژھِ اہتمام کرُن۔ یِتھے کٲٹھۍ چھُ رٮ۪وایتس منٛز، بیت الخلاہس منٛز چھِ أنٛدرٕ کنہِ آسان شیاطین، خبیث جنات۔ تِم چھِ تٔتی بیٚہوان۔ کتھ منٛز؟ بیت الخلاہس منٛز۔ ییٚلہِ انسان توٚت چھُ اژان پنٕنۍ ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ، تِم چھِ تٔمِس پٮ۪ٹھ اثرات تراوان۔ کیٛاہ تراوان؟ مُختٔلِف اثرات۔ تٔمِس چھِ چھیڑ خٲنی کران تٔمِس سۭتۍ، بیٚیہِ چھِ تٔمِس وسواسن منٛز مُبتلا کران، بُرٕ بُرٕ خیالات تراوان تٔہنٛدِس دٮ۪ماغس منٛز۔ نتیٖجہٕ چھُ نیران کہِ تٔمِس پٮ۪ٹھ چھِ یِم اثرات پٮ۪وان۔ اور فرمووُکھ، یُس انسان بیت الخلاہس منٛز ژاو، دروازس پٮ۪ٹھ پوٚر تٔمۍ، "اللهم إني أعوذ بك من الخبث والخبائث۔" اتھ لگہِ کٔژ تام سیکنڈ، امہِ پتہٕ ژاو سُہ اندر۔ شیاطین چھِ موٗجوٗد تتہِ، خبیث جنات چھِ موٗجوٗد تتہِ بیت الخلاہس منٛز، مگر وۄنۍ ہیٚکن نہٕ تِم أمِس کٔرِتھ کِہیٖنۍ۔ وجہ، یُس أمۍ یہِ دُعا پوٚر کہِ پروردگارا، مےٚ رَٹھ ژٕ پننِس پناہس منٛز، مےٚ رَٹھ ژٕ پننِس، مےٚ دِ جایہِ پناہ، شیاطینن ہٕنٛدِ شرٕ نِش بچاوُم، خبیث جناتن ہٕنٛدِ شرٕ نِش بچاوُم۔ فرمووُکھ کہِ اکھ پردٕ اکھ چھُ لگان وۄنۍ أمِس اِنسانس تہٕ یِمن جِناتن درمیان۔ تِم چھِنہٕ ہٮ۪کان أمِس پٮ۪ٹھ پنٕنۍ اثرات ترٲیِتھ کِہیٖنۍ۔ یہِ شخص روٗد محفوٗظ۔ کیٛاہ روٗد؟ حالانکہِ أمِس لٔگۍ کٔژ تام سیکنڈ۔ اکھ بُزرگ آو اکہِ دۄہ مےٚ نِش، سُہ چھُ اکثر زیارت کران خوابس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِم چھِ تِمن کینٛہہ ہدایات تہِ دِوان۔ سیرتچن کتابن منٛز چھِ اکھ کتاب سیرت النبی بعد از وصال النبی صلی اللہ علیہ وسلم۔ اکھ انسان چھُ دُنیاہس منٛز، ییٖتِس کالس یہِ زِندٕ چھُ، تیٖتِس کالس لیکھو ہن سوانح حیات، لیکھوا کِنہٕ نہٕ؟ ییٚلہِ گُزریو، پتہٕ کیٛاہ لیکھو؟ پتہٕ لیکھو نہٕ کِہیٖنۍ۔ دپو، یہِ حظ گُزریو، یہِ حظ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم ٲسۍ دُنیاہس منٛز تشریف فرما، تِم ٲسۍ اُمتس رہنمٲیی فرماوان۔ ییٚلہِ پتہٕ تِمو دُنیا منٛز تشریف نیوٗ، ظٲہری اعتبار، مگر تمہِ زمانہٕ پٮ۪ٹھ یتھ زمانس تام چھِ خوابن منٛز تشریف انان تِم، تِم چھِ خوابن منٛز تہِ واریاہن رہنمٲیی فرماوان۔ چنانچہ واریاہ نو مسلم چھِ تِم، تِمو ییٚلہِ اسلام قبوٗل کوٚر، تِمن دوٚپُکھ، تۄہہِ کِتھ کٲٹھۍ کوٚروٕ اسلام قبوٗل؟ اسلامُک کُس چیٖز آوٕ تۄہہِ پسنٛد؟ یا کٲنٛسہِ شخصن کٔرا تۄہہِ پٮ۪ٹھ محنت، تٔمۍ کٔرۍ اسلامٕکۍ فضٲیِل بیان، یا ژےٚ کوٚرتھا مطالعہ؟ واریاہو ووٚن تتہِ کہِ نہ، نہ کوٚر اَسہِ مطالعہ، نہ ٲس اَسہِ دلچسپی اَتھ سۭتۍ۔ البتہ اَسہِ وُچھ خوابس منٛز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو خوابس منٛز، بہٕ چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ تِمو پرنووُس بہٕ کلمہٕ۔ ییٚلہِ ہسا بہٕ ہُشیار گوس، مےٚ اوس اسلامُک محبت گوٚمُت۔ کیٛاہ گوٚمُت؟ یہِ چھُ پوٚز مذہب۔ تَمہِ پتہٕ گوٚو سُہ ظٲہری اعتبار کٲنٛسہِ مولانا سٕنٛدِ، دوٚپنَس، ہے، مےٚ کرناو توبہٕ، مےٚ پرناو کلمہٕ۔ مگر اصل کلمہٕ اوس سُہ پرنومُت کٔمۍ؟ حضرت رسول اکرم صلی اللہ علیہ وسلمو خوابس منٛز۔ اور اتھ پٮ۪ٹھ بنٲوٕکھ کتاب۔ وٕنکیٚس چھِ ژورن جلدن منٛز۔ کٔژن؟ ممکن از ما آسن بیٚیہِ اکھ زٕ جلد علاوٕ۔ تہٕ کتاب کیٛاہ چھُ ناو؟ سیرت النبی بعد از وصال النبی صلی اللہ علیہ وسلم۔ دوستو، یہِ اُمت روزِ نہٕ زانٛہہ خٲلی بُزرگو نِش۔ کیٛاہ؟ تہِ چھُ فرمومُت پانے حضرت رسول اکرم صلی اللہ علیہ وسلمو کہِ یتھ اُمتس منٛز روزن ہر زمانس منٛز برگزیدہ افراد، یِمن اللہ تعالیٰ سۭتۍ واریاہ گہرٕ تعلق آسہِ، یِمن أسۍ دوٚیمٮ۪ن لفظن منٛز ونان چھِ اولیاء کرام۔ کیٛاہ؟ تِم پتہٕ کھٔٹِتھ ٲسۍتن یا نٔنۍ نیٖرتن، مگر بہرحال یہِ طبقہٕ روزِ برابر توٚتام، ییٖتِس کالس رۄبس منظوٗر چھُ۔ تہٕ أمۍ صاحبن ووٚن مےٚ کہِ مےٚ ہسا فرموو خوابس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلمو کہِ میٲنۍ اُمتن ترٛٲے اعمال، میٲنۍ اُمتن ترٛٲے نا، نماز گٔے قضا اور زکوٰۃ آیہِ نہٕ پوٗرٕ دِنہٕ کِہیٖنۍ، تلاوت اگر کٲنٛسہِ کٔر تہٕ کٔرٕن، نتہٕ نہٕ کِہیٖنۍ۔ اس لیے جِنات کٔرِکھ یِمن پٮ۪ٹھ مسلط۔ کیٛاہ؟ جِنات۔ لہذا جِنات یِمن ستاوان، تنگ کران۔ اور انسانس چھنہٕ پتہ آسان توٚتام کِہیٖنۍ، مےٚ چھِ جِنات، کُنہِ کُنہِ جایہِ چھِ نٔنۍ تہِ نیران۔ تِمو منٛز ووٚن مےٚ تِمو اکھ وجہ یہِ کہِ اُمت چھِ اژان بیت الخلاہس منٛز دعا روٚستُے۔ کیٛاہ؟ دعا پرنہٕ ورٲیی۔ اور اس لیے یِمن بٮ۪مارٮ۪ن ہُنٛد اکھ وجہ چھُ یہِ تہِ کہِ جِنات چھِ یِمن پٮ۪ٹھ تتہِ کیٛاہ کران؟ اثرات تراوان۔ یِمن چھُ یتھ تانس دود، ہۄتھ تانس دود، یتھ تانس دود۔ اس لیے أزکہِ پٮ۪ٹھ کرو أسۍ انشاءاللہ، یُتھُے باتھ روٗم اژو، گۄڈٕنیتھ پرو یہِ دعا۔ اسہِ چھِ واریاہ سٲتھی، مےٚ وُچھ پانہٕ تہِ، تِمو چھُ بیت الخلاہس نیٚبرٕ کنہِ دروازس پٮ۪ٹھ یہِ دعا لیوٚکھمُت۔ اڑیو لیوٚکھمُت سُہ انگریزی پٲٹھۍ، چھُنہ حظ یِتھ کٔنۍ تِم مسیج لیکھان چھِ، اردو مسیج لیکھان کتھۍ پٲٹھۍ؟ انگریزی الفاظن منٛز، یا کٲشُر تہِ چھِ لیکھان انگریزیس منٛز۔ تِمو تھوٚومُت تتہِ لیکھِتھ انگریزیس پٮ۪ٹھ، انگریزی منٛز، "اللهم إني أعوذ بك من الخبث والخبائث"۔ اڑیو تھوٚومُت عربی پٲٹھۍ تہِ لیکھِتھ دروازس نیٚبرٕ کنہِ۔ کیٛازِ؟ یُسُے انسان اور ژاو، تٔمِس پیٚیہِ نظر کتھ پٮ۪ٹھ؟ اتھ پٮ۪ٹھ، سُہ پرِ یہِ دعا۔ بہرحال، تہٕ دعاہن منٛز چھُ اللہ تعالیٰ ہن یوٗت طاقت تھوٚومُت۔ ترٛیٚیِم چیٖز، اگر پروردگارن أمِس سُہ چیٖز دیُت نہٕ یُس موٚنگُن، یا کانٛہہ تکلیٖف اوس أمِس تہٕ اَمہِ دعا وجہ سۭتۍ گوٚو نہٕ سُہ تکلیٖف دوٗر کینٛہہ، تیٚلہِ کوٚت گژھِ یہِ دعا؟ ییٚلہِ فرمووُکھ پرٛٮ۪تھ کانٛہہ دعا چھُ قبوٗل گژھان، فرمووُکھ آ، یہِ دعا یی تھاونہٕ محفوٗظ۔ کیٛاہ یی تھاونہٕ؟ محفوٗظ آخرت خٲطرٕ۔ واریاہ لُکھ ییٚلہِ آخرتس منٛز واتن، مٲدانِ محشرس منٛز، اعمال یِوان تتہِ ہاونہٕ تتہِ، یہِ گٔیی نٮ۪ماز، یہِ گوٚوُے روزٕ، یہِ گوٚوُے اعتکاف، یہِ گٔیی زکوٰۃ، یہِ گوٚوُے حج، یِم گٔے باقٕے نیک اعمال۔ أتھۍ سۭتۍ وٕچھ سُہ انسان جبل احدس برابر۔ کتھ؟ جبل احدس برابر ثواب أمِس۔ یہِ گژھِ حٲران، دپہِ پروردگار، نہ چھِ نٮ۪ماز، نہ چھِ حج، نہ چھِ اعتکاف، نہ چھِ بیٚیہِ کانٛہہ عملہ، یہِ چھُنہٕ، چھُ کیٛاہ؟ أمِس یی وننہٕ، یِم چھِ چٲنۍ دعا، تِم دعا یِم نہٕ دُنیاہس منٛز ژےٚ دِنہٕ آیی کینٛہہ، یِم تھایے ژےٚ ٲخرت خٲطرٕ۔ حدیث پاکس منٛز کیٛاہ چھُ؟ یہِ بنٛدٕ دَپہِ، میٛانہِ پروردگارا، کاش میون کانٛہہ دُعا آسہِ نہٕ قبوٗلٕے گوٚمُت دُنیاہَس منٛز، سٲری میلہِ ہے نہٕ وٕنکِس۔ کیٛازِ یُس اِنسان ییٚتٮ۪ن آسان چھُنہ، سُہ چھُ وقتی تَمہِ ساتہٕ آرام راحت ژھانڈان۔ أسۍ چھِ دُنیاہَس منٛز، أسۍ چھِ دَپان، یہِ چھِ دِ، سُہ دِ سورُے ییٚتے۔ رۄبَس چھُ معلوٗم، ییٖژ چھِ وۄنۍ ییٚتہِ ضروٗرت، تَمہِ کھۄتہٕ زیادٕ ضروٗرت پیٚیہِ کَتہِ؟ ٲخرتَس۔ بہرحال، فرمووُکھ کہِ دُعاہَن ہُنٛد گژھِ اہتمام کرُن۔ کرو أسۍ انشاءاللہ المستعان۔ پانہٕ ٲسۍ دُعا منٛگان حضرت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژٔنٛدٕر نیرِ ہے، تَمہِ ساتہٕ ٲسۍ دُعا پران۔ ییٚلہِ ژٔنٛدٕر نیرِ ہے، دُعا ٲسۍ منٛگان تَمہِ ساتہٕ۔ کُس ژٔنٛدٕر؟ چاہے محرم آسہِ، صفر آسہِ، ربیع الاول آسہِ، یُتھُے ژٔنٛدرَس کُن ٲسۍ نظر پٮ۪وان، دُعا ٲسۍ پران۔ مےٚ چھِ واریاہ بُزرگ وٕچھمٕتۍ، تِمن چھُ اَمیُک بڑٕ اہتمام۔ یُتھُے ژٔنٛدٕر نیران چھُ، پتہٕ اگر کانٛہہ تِمن وَنہِ ژٔنٛدٕر درٛاو، تِم چھِ یکدم نٮ۪بر نیران، کمرٕ منٛز، مسجد منٛز، پتہٕ چھِ وٕچھان پانہٕ، پتہٕ سُہ دُعا پران۔ دُعا کیٛاہ چھُ؟ اللهم أهله علينا باليمن والإيمان والسلامة والإسلام والتوفيق لما تحب وترضى ربي وربك الله۔ یہِ ٲسۍ ژٔنٛدرَس کُن وٕچھِتھ پران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اَمیُک خلاصہٕ کیٛاہ چھُ؟ اے پروردگار، نوٚو ژٔنٛدٕر درٛاو، نوٚو رٮ۪تھ گوٚو شروٗع، وۄنۍ کر تہٕ ییٚمہِ رٮ۪تٕچ برکت اَسہِ عطا، امن و امان کر تہٕ عطا، سلامتی کر تہٕ عطا، اسلامس پٮ۪ٹھ تھاو تہٕ ثابت قدم، سون ایمان تھاو محفوظ، بیٚیہِ دِ اَسہِ تِمن کامٮ۪ن ہُنٛد توفیق، ییٚمہِ سۭتۍ ژٕ اَسہِ رٲضی تہٕ خۄش گژھکھ۔ پتہٕ ٲسۍ فرماوان ژٔنٛدرس، ربی و ربک اللہ، آ ژٔنٛدرا، میون رۄب تہِ چھُ اللہ تعالیٰ، چون رۄب تہِ چھُ اللہ تعالیٰ، ربی و ربک اللہ۔ یہِ کیٛازِ ٲسۍ فرماوان؟ واللہ اعلم۔ دُنیاہَس منٛز چھِ واریاہ لُکھ یِم زوٗنہِ کران چھِ پرستش۔ کتھ؟ پننِس اُمتس ٲسۍ بار بار تلقین فرماوان رسول اللہ صلی اللہ علیہ وسلم امہِ چیٖزُک، تاکہِ میٲنِس اُمتس لگہِ پتہ، دُنیاہُک کٕہٕنۍ چیٖز چھُنہٕ سجدس لایق کینٛہہ، نہ چھُ آفتاب، نہ چھُ زوٗن تہٕ نہ چھُ تارک۔ اس لیے فرموس، اے ژٔنٛدرا، کیٛاہ؟ میون رۄب تہِ چھُ سُے، چون رۄب تہِ چھُ سُے۔ مطلب چھُ، یِتھ کٲٹھۍ بہٕ چھُس نہٕ معبوٗد کینٛہہ، اے ژٔنٛدرا، اے زوٗنہِ، ژٕ تہِ چھُکھ نہٕ معبوٗد کینٛہہ۔ یہِ ٲسۍ اُمتس ہاوان کہِ معبوٗد چھُ اَکے، وحدہ لا شریک، اللہ تبارک و تعالیٰ۔ تہٕ ییٚلہِ وۄنۍ رجبُک ژٔنٛدٕر نیرِ ہے، کمیُک؟ تَمہِ دۄہ ٲسۍ دُعا منٛگان، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔ اَمیُک معنی کیٛاہ گوٚو؟ اے پاک پروردگار، بارک لنا، بارک، اَسہِ کر تہٕ برکت عطا رجبہٕ کِس رٮ۪تس، و شعبان، شعبان کِس رٮ۪تس، و بلغنا رمضان، بیٚیہِ واتناو تہٕ اَسہِ رمضانس تام، بیٚیہِ واتناو اَسہِ رمضانس۔ علماء کرامو چھُ اتھ شرح لیوٚکھمُت۔ کیٛاہ شرح؟ گویا یہِ ہسا منٛگُکھ عمرِ ہٕنٛدِ برکتُک دعا۔ کیٛاہ؟ کہِ پروردگارا، رجبس کر برکت، شعبانس کر برکت، مگر موت دیٖزِ نہٕ کینٛہہ، وفات دیٖزِ نہٕ کینٛہہ۔ یہِ چھُ بنٛدٕ منٛگان پروردگارس۔ تیٚلہِ کیٛاہ؟ وبلغنا رمضان، رمضانس تام تھاو تم زِندٕ، میانہِ عمرِ کر تہٕ برکت۔ بہٕ گوٚژھُس رمضان وٕچھُن، بہٕ گوٚژھُس رمضان لبُن، بہٕ گوٚژھُس رمضانس منٛز زِندَے آسُن۔ رمضانس منٛز گوٚژھ آسُن۔ آ، رمضان پتہٕ اگر چون حُکم یِیِن، پرواے چھُنہٕ، مگر کم از کم یہِ رمضان گوٚژھُم اَتھِ یُن۔ دعا ٲسۍ منٛگان۔ معلوم سپدیو کہِ عمرِ دراز خٲطرٕ گژھِ دعا منٛگُن۔